فرمووُکھ، اگر وظیفہٕ چھُ رٹُن، تیٚلہِ رٔٹۍزیو۔ من قال 100 مرة في اليوم، یُس أکِس دۄہس منٛز بیورُک مُسلمان، سِرگۄفارُک مُسلمان، چِنگُنڈُک مُسلمان، کنیلونُک مُسلمان، ناپٲریُک مُسلمان، سِرگۄفارُک مُسلمان، یُس أکِس دۄہس منٛز 100 لٹہِ پرِ سبحان اللہ وبحمدہ۔ کٔژِ لٹہِ؟ 100 لٹہِ۔ سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ۔ فرماوان، حطت خطایاہ، حطت خطایاہ، صغیرہ گۄناہ چھُ ژٔلراوان پروردگار۔ وإن كان مثل زبد البحر، اگر یِم صغیرہ گۄناہ سمندر کِس پٔسِس برابر تہِ آسنس، سمندر کِس پٔسِس برابر اگر لۄکٕٹۍ لۄکٕٹۍ گۄناہ آسنس، ییٚلہِ دۄہس منٛز پرِ 100 لٹہِ سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ۔ گاڑِ منٛز چھُ پکان تہٕ پران چھُ سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ۔ سمندر پٔسِس برابر اگر لۄکٕٹۍ لۄکٕٹۍ گۄناہ۔